تہٕ بہٕ ووتُس واریاہ نزدیٖک. یوٗتاہ دوٗرِ پٮ۪ٹھ چھُس بہٕ بوزان ٹھک ٹھک یِہٕنٛز کٲم کَرنُک تہٕ مےٚ باسان کٲم چھِ چَلان. ؤلِو اچھا بِلکُل چھِ وٕنکٮ۪س کٲم چَلان. اَسَلامُ علیکُم. وۄمید چھِ کَران تُہۍ سٲری ٲسِو ٹھیٖک, اللہ تعالیٰ تھٲینو سَلامَت. ناظرین محترم, آز چھِ مےٚ سٮ۪ٹھاہ خوشی سُہ اَمہِ موٗجوٗب تِکیٛازِ یہِ چھُ سُہ گۄڈنیُک ویٖڈیو یَتھ منٛز أکِس نوجوان لٔڑکَس سۭتۍ أسۍ کَتھ کَرَن وٲلۍ چھِ تہٕ تٔمۍ سُنٛد ہُنَر تۄہہِ تانٮ۪تھ واتناوَن وٲلۍ چھِ. یہِ چھُ 15 وُہَر یہِ نوجوان دٔہمہِ جمٲژ پَران تہٕ پنٛنِس بٕڈبَب سُنٛد سُہ کار برٛونٛہہ پَکناونٕچ کوٗشِش کَران یُس أمۍ سٕنٛدِس بٕڈبَبَس پٔتِم 70 پٮ۪ٹھ 60 ؤری کَران وٲتۍ. ؤلِو پَکو تِہُنٛد گَرٕ کُن. سانٮ۪ن نوجوانَن پَزِ ہیٚچھُن سجاد صٲب نی اَمہِ کامہِ نِشہِ. یوٗتاہ تھوٚد خیال تہٕ یوٗتاہ تھٔز سونٛچ یِمَن زِ یہِ پَرنَس سۭتۍ سۭتۍ چھِ یِم دَپان بہٕ تھاوٕ ہا پنٛنِس مولوٗسی کارَس تھپھ. یِہٕنٛز حوصلہٕ اَفزٲیی کٔرِو تُہۍ یقیٖنَن کَمٮ۪نٛٹ باکسَس منٛز. تہٕ یِتھۍ بَچہِ, یِتھۍ نَو نِہال یِم زَن اَسہِ نوجوان چھِ, تِمَن پَزِ اَسہِ حوصلہٕ اَفزٲیی کَرٕنۍ تہٕ برٛونٛہہ پَکنٕچ تِمَن ترغیٖب دِنۍ تاکہِ اَسہِ باسہِ نہٕ پنٛنِس کَلچَرَس منٛز, پنٛنِس تہذیٖبَس تہٕ تَمَدُنَس منٛز کُنہِ جایہِ یا یِنہٕ والٮ۪ن ؤرۍ یَن منٛز کانٛہہ ژھٮ۪رٮ۪ر. یُس یہِ منظر چھُ یہِ چھِ پوٗرٕ اَکھ جَنریشَن گیپ. کَتہِ آسہِ 70-60 ؤری وٲنٛسہِ ہُنٛد یہِ بَب تہٕ کَتہِ أمۍ ہُنٛد نیٚچوٗ سُنٛد نیٚچوٗ سجاد صٲب یِم زَن 15 ؤہٕرۍ چھِ. یِتھَے پٲٹھۍ پھالنہِ تہِ کِتھ پٲٹھۍ چھِ پھالُن دوٗر زوٚن تھوٚو تہٕ اَننہِ سۄ مۄکٕت ہُپٲرۍ کِنۍ وَسو ہُپٲرۍ کِنۍ دَپان یَتھ تھاو سا یہِ اَکھ کھنٛڈ ہوکُن. ژےٚ تھوٚو نہٕ زوٚن یَتھ چھےٚ یِژٕے ہن آسان والٕنۍ مٲنۍ تو یہِ چھِ کَٹایہِ پَتہٕ گۄڈنیُک سِٹٮ۪پ اَتھ یَتھ تَتھ چونٛچُک آکار چھُ بۄن کَنٮ۪تھ بَنان. یہِ چھُ اَسہِ یِمَن ژاٹھ تہٕ یِم گٔے اَسہِ وۄستاد. بَب کیٛاہ حظ باسان, یہِ چھا ہیٚچھٲنی کِنہٕ کَمٕے پَہَم چھُ تَوَجہ تھاوان؟ یہِ حظ چھِ ہیٚچھٲنی. اچھا یہِ مہ چھُ سَہَل کانٛہہ کار چھُنہٕ سَہَل تہٕ کُنہِ ساتہٕ ما چھُس روب ووب تہِ کَران؟ ہَتہٕ حظ تہِ کیٛاہ بہٕ حظ سُہ چھُ کَرُن تیٚلہِ کِتھ پٲٹھۍ ہیٚچھِ. روب چھُ ضٔروٗری پرٛٮ۪تھ کُنہِ کارَس منٛز. نظرِ مطلب یِم چھِ گۄڈنِچ دَل دِوان اَتھ ژورژِ سۭتۍ تہٕ تَمہِ پَتہٕ چھُ واتان یہِ سجاد صٲبَس نِش تہٕ سجاد صٲب چھُ پَتہٕ اَتھ فِنِش کھالان تہٕ مُختٔلِف سامانو سۭتۍ یُس یہِ سامان یِمو ووٚو. فِلحال چھُ اَتھ دوٚیِم دَل چَلان. اَمہِ پَتہٕ کیٛاہ چھُ اَتھ سجاد صٲبَس کَرُن؟ پَرچہِ وال کَڑُن. سُہ کَمہِ سۭتۍ چھُس تُہۍ کَڑان؟ اچھا یوٚتانۍ یہِ پَرچہِ وول ژھانٛڈِ, یہِ ما کَران سجاد صٲب کُنہِ ساتہٕ کامہِ ژوٗر اَتھ دَنَس پھَش وَش دِنَس منٛز؟ ہے نہ حظ اَتھ چھُنہ پیٚوان روزُن أمِس ہیٚسہٕ گیس صاف حظ کَرُن. تہِ کیٛاہ گوٚو صحیح تہٕ یہِ چھُ پَرچہِ وول. یِم چھِ مےٚ گۄڈٕ باسان بَسے تہِ عام نَفَر چھِ مےٚ باسان یِم سٲری چیٖز ہِوی, مگر یِم چھِ ہیٚوان ییٚتہِ یِمَن مُختٔلِف کٲم. یا کٲنٛسہِ بٕے زانہِ زِ سامانَس کیٛاہ چھِ خٲصیت, سُہ کِتھ کَنٮ۪تھ یی استعمال کَرنہٕ. رٔٹۍتو اہن حظ کٔرۍتو بِسمِ اللہ کٔرۍتو بِسمِ اللہ, اگر غلط تہِ گژھِ کانٛہہ پَرواے چھُنہٕ. أسۍ چھِ ییٚتہِ وٕچھان اَکھ عجیٖب منظر وٕنکٮ۪س. یِم سجاد صٲبَس یِمَن چھُ فیملی سَپوٹ یوٗتاہ زِ یِمَن چھِ پَنٕنۍ اَنکَل پَنٕنۍ باب صٲب وَنان وَل بٕے کَڑِ یہِ, یعنی یِمَن چھِنہٕ دِوان یِم زیادٕ یہِ سختی تہِ برداشت کَرنہٕ ییٚتٮ۪تھ کِہیٖنۍ تہِ, مگر سجاد صٲب چھُ بَڑٕ حوصلہٕ منٛد. یِم چھِ دَپان أسۍ کَرو پانَے تہٕ فِلحال روٚٹ یِمو یہِ پَرشَن وول تہِ یہِ روٚٹ یِمو اَتھَس کٮ۪تھ تہٕ وٕچھتو کَمہِ زٲوۍ جار سان چھےٚ کٔشیٖرِ ہِنٛز یِم اَتھٕ کامہِ یِوان کَرنہٕ. یُس تۄہہِ مےٚ باسان آز گۄڈنِچ لَٹہِ ویٖڈیو فارمیٹَس منٛز وٕچھِو یہِ چونٛچہِ بَناوُن, وازٕ چونٛچہِ چھِ أسۍ سٮ۪ٹھاہ وٕچھان خاندرَن خُنٛدرَن منٛز یا باقٕے تقریٖبَن منٛز, مگر یہِ چھانہٕ چونٛچہِ بَنان کَتہِ چھُ, کِتھ پٲٹھۍ چھُ بَنان, یہِ چھُ گۄڈنِچ لَٹہِ ویٖڈیو فارمیٹَس منٛز تۄہہِ مُنیٖر سٕپیٖکٕس فیس بُک پیج
تہٕ مِسٹر کٲشُر یوٗٹیوٗب چَنلہِ ہِنٛدِ وَساتہٕ وٕچھان تہٕ اگر تۄہہِ سٲنۍ کٲم ٹارِ آسہِ کھَسان اَسہِ ٲسۍزیو مَدَد کَران تُہۍ ہیٚکِو اَسہِ تارک سوٗزِتھ خٲر سجان صٲب چھُ لٔگِتھ کامہِ ساروی کھۄتہٕ سخت کٲم یِمو ساروی کامیو منٛز کۄس ہِش چھو تۄہہِ باسان سجان صٲبا چونچہِ گَرَن گۄڈنٮ۪تھ گۄڈنیُک گَرَن ڈَلوُن ڈَلوُن مطلب کیٛاہ گوٚو چونچہ سیوٚد کَرُن سیوٚد بَناوُن اچھا یہِ کَر یہِ أتھۍ چھِ وَنان ڈُلوُن یہِ اچھا ڈُلوُن کیٛاہ گوٚو ڈُلوُن چھُ ییٚکیٛاہ وٕنکٮ۪س یِم چونچُک آنٛکار اَسہِ یِم بَب وٕنکٮ۪س اَتھ بَناوان تہٕ یُس سجاد صٲبا یُس ییٚمیان چھِ أسۍ یہِ چونچِچ جاے کَڑان یہِ حظ چھِ سَنٮ۪ر دِوان اَتھ اَتھ کیٛاہ چھُ وَنان سَر چونچہِ کھَنُن چونچہِ ڈُلوُن کیٛازِ چھُ تۄہہِ باسان سخت سُہ حظ چھُ تَمہِ سۭتۍ حظ ہیٚکہِ لٔگِتھ تہِ ہیٚچھِتھ اَسہِ پوٗرٕ ٹھیٖک تِکیازِ اَتھ منٛز چھُ مےٚ باسان تور گژھان اِستعمال تہٕ تور آسہِ گوٚبٕے پَہمَتھ آسان سجاد صٲب تہٕ تُہۍ چھِو ہُپٲرۍ پَران تہِ تۄہہِ مہ گژھان پَرنَس منٛز خلل کینٛہہ نہ حظ أسۍ حظ چھِ تور یِتھ تہِ کَران پَتہٕ یِتھ ٹایم ٹھیٖک ٹھیٖک تہٕ أزکِس یَتھ وقتَس منٛز چھِ أسۍ دَپان اَسہِ پوٚر اَسہِ کَتھ خٲطرٕ چھُ کار یہِ چھا صحیح نہ حظ کیٛازِ نوکری حظ اگر نہٕ میلہِ تیٚلہِ حظ ہٮ۪کو یِہوے کار کٔرِتھ صحیح یہِ حظ چھُ سون کَلچَر اَتھ منٛز حظ چھِ تہِ ہیٚچھان تہِ سُہ تہِ حظ چھِ اَتھ منٛز رۄپیہِ تہِ زینان تہٕ کُنہِ ساتہٕ ما چھُ تۄہہِ بَب روب کَران کَران حظ ہیٚمِس یہِ حظ کَران روب ٹھیٖک شَرارت ما چھِ کھَسان نہ حظ نظریٖن محترم یہِ چھُ بیسِکلی فٔسٹ ٹایم چھُ یِمَن کَتھ کَرنُک وٕنکٮ۪س موقعہٕ مِلیومُت تہٕ تُہۍ ٲسِو ہٮ۪کان وٕچھِتھ زِ تھوڑا بہت سُہ مَندَس چھِ دوٗرِ آیان یِہٕنٛزَن کَتھَن منٛز تہٕ یِہٕنٛدِس بٕتھِس پٮ۪ٹھ یِم چھِ معصوٗم وٕنہِ اللہ تعالیٰ تھٲینَکھ سَلامَت اللہ تعالیٰ تھٲینَکھ صحت اَسہِ چھِ یِتھی نوجوان ضوٚرَتھ سٲنِس سماجَس منٛز یِم پَنُن موروٗسی کار ٲب زانَن نہٕ کینٛہہ تَتھ تھپھ کَرَن سُہ برونٛہہ پَکناوَن مگر پَرنَس سۭتۍ سۭتۍ تیٚلے ہیٚکہِ سون یُس زَن تَمَدُن چھُ سون میٖراث چھُ یُس زَن پرٛزَلوُن چھُ اوسمُت پَتھ کالہِ سُہ ہیٚکہِ پھانٛپھلِتھ سُہ ہیٚکہِ یِنہٕ واجنہِ پُہہِ تانۍ تہِ وٲتِتھ سجاد صٲبا یہِ کۭتِس چھُ یہِ چونٛچہِ گژھان تَیار یہِ حظ چھُ گژھان پانٛژَن ہَتَن تہٕ ہُم یِم لۄکٕٹۍ لۄکٕٹۍ چونٛچہِ چھِ یِم حظ چھِ گژھان پنٛژٕہَن تہِ تٕرٛہَن تہِ وُہَن تہِ ٹھیٖک تہٕ مارکیٹ کیُتھ چھُ یِمَن چونٛچَن اَصٕل حظ یُس ہٮ۪نہٕ وول چھُ سُہ چھا سیوٚدُے کَران تۄہہِ سۭتۍ رٲبطہٕ کِنہٕ کٲنٛسہِ چھُو تُہۍ دِوان یِم چونٛچہِ سُہ حظ چھِ یوٗرۍ یِوان أسۍ حظ چھِ تٔمۍ سٕے دِوان باپٲرِس سُہ حظ چھِ کٕنان پَتہٕ پانَے گوٚو کٕننٕچ پریشٲنی چھو نہٕ تۄہہِ کینٛہہ نہ حظ یُس یہِ چونٛچہِ چھُ یہِ چھُ 4 فُٹ یہِ تۄہہِ ووٚنوُ تہٕ یِم چھُوا تُہۍ ییٖتی بٔڑۍ یِم چونٛچہِ بَناوان کِنہٕ اَمہِ کھۄتہٕ لۄکٕٹۍ تہِ تَمہِ کھۄتہٕ بٔڑۍ تہٕ بیٚیہِ کُس ہَچوٗ چیٖز چھُو تُہۍ ہٮ۪کان بَنٲوِتھ یا ہیٚچھان چھُو وٕنکٮ۪س بَناوُن دٲنۍ بَناوُن چاے دٲنۍ بیٚیہِ بیٚیہِ حظ کھرٛاو ٹھیٖک بیٚیہِ حظ چونٛچہِ تہٕ یہِ چونٛچہِ چاے دٲنۍ کھرٛاو یِمو منٛز کَتھ چھُ مارکیٹ لُکھ کیٛاہ ژھانڈان چونٛچہِ حظ پاے دٲنۍ تہِ چھِ ژھانڈان چاے دٲنۍ تہِ چھا ژھانڈان اچھا چونٛچَس کُس کُس قٕسٕم چھُ کٔژ قٕسٕم چھُو تُہۍ بَناوان چونٛچہِ ژور کُس کُس واز چونٛچ مےٚ گوٚو پرٛان چونٛچ بَتہٕ چونٛچ بیٚیہِ چَمچہِ تہٕ اَسہِ کُس کُس چھُ ییٚتہِ دٔستِیاب وٕنکٮ۪س یہِ گوٚو پرٛانۍ چونٛچ اچھا یہِ کُس چونٛچ گوٚو بَتہٕ چھُ لۄکُٹ چَمچہِ اچھا یہِ گوٚو تَمہِ نِش لۄکُٹ یِم چھِ گَرٕ کُلی یہِ مگر تہٕ یہِ حظ گوٚو اَمہِ نِش لۄکُٹ یہِ کَتھ چھُ لَگان یہِ لۄکُٹ یہِ حظ چھُ لَگان یَتھ حٔلوَس ژیٚٹِس ؤٹِس اچھا یِم حٔلوٕ شیہرنٕکۍ یا حٔلوَس کھَنَن دِنٕکۍ چونٛچہِ چھِ آز سِٹیٖلہِ ہِنٛدۍ اہن حظ یا باقٕیَن یِمَن چیٖزَن ہِنٛدۍ بَنیمٕتۍ یَتھ منٛز کیٛاہ خٲصیت حظ چھُو تُہۍ یہِ چھُو بَناوان یہِ اَتھ منٛز حظ چھےٚ مِلاوَٹھ کِہیٖنۍ بیٚیہِ حظ چھُ سان پاورَس ہٮ۪کو نہٕ اَمہِ سۭتۍ لٔگِتھ کینٛہہ اگر ہیٖٹرَس پٮ۪ٹھ آسہِ چیٖز ییٚمہِ سۭتۍ اگر دِمہوس تہٕ کَم اَز کَم پاورَس لَگہِ نہٕ کِہیٖنۍ تہِ بیٚیہِ آسہِ مےٚ باسان میچھَر اَتھ اہن حظ سجاد صٲب تۄہہِ چھُو لَچھِ باد لُکھ وٕچھان یِمَن کیٛاہ یژھِو تُہۍ وَنُن یِمَن لُکَن یِمَن حظ چھِ کار چھِ یہِ اَصٕل کانٛہہ تہِ کار چھُ کارٕے چھُ ایز تہِ باسان یَتھ یہِ حظ چھِ رۄپیہِ 10 بَنان بیٚیہِ اَتھ منٛز ٹھیٖک تَمہِ سۭتۍ چھِ صحت روزان اَصٕل وَردی تہِ حظ چھِ یَتھ منٛز گژھان یَتھ کارَس منٛز بَڑٕ زٲوجارٕچ کٲم سورُے دھیان وٕنکٮ۪س سجاد صٲبُن أتھۍ چونٛچَس کُن یہِ چھا سجاد صٲبا صِرف یِمَن دٔنٛدرَنٕے یوت یِوان کَرنہٕ اہن حظ دَنٛدَس تہِ حظ ہٮ۪وان کُنہِ جایہِ آسہِ تھوٚد واڈ آسہِ کینٛہہ أمِس تہِ حظ چھِ ہٮ۪وان یعنی اَتھ چیٖزَس گژھِ سیٚزَر آسُن اہن حظ ٹھیٖک عموٗمَن کوٗتاہ وقت چھُ اَتھ پَتہٕ اَتھ چونٛچَس نیران
اتھ چھ واریاہ ٹایم نیران پھٹتھ کٔرتھ ما یوان نہ حظ أسۍ کیازِ ہیٚکو نہٕ بدل کانٛہہ لٔکٕر استعمال کٔرِتھ تُہۍ چھِو وِرٕے کران استعمال اتھ منٛز یہِ حظ چھِ ساروی کھۄتہٕ اصل گژھان کمہِ آیہِ چھُ یہِ گژھان نرم حظ چھِ بیٚیہِ حظ چھِ آسان دوٚر اچھا یہِ حظ چھِ نرم گژھان یہِ چھُ نرمی گژھان اہن حظ اہن حظ تہٕ مےٚ باسان وٕنکیٚس چھُ یہِ مُکمل گژھنَس کُن تَیار یہِ چونٛچہِ تہٕ وٕچھو کِتھ کٔنَتھ چھِ اَتھ یِم ورق ہی وۄتھان یہِ چھُ کمال ییٚمِس کٲسِبہٕ سٕنٛدٮ۪ن یِمن اَتھن ہُنٛد تہٕ أمۍ سٕنٛدٮ۪ن اَتھن منٛز اَمہِ سامانُک یُس یِم بَڑٕ بہتریٖن آیَس منٛز پھِران چھِ اَتھ چونٛچہِ دَنَس پٮ۪ٹھ وٕنکیٚس اَسہِ کوٗتاہ وقت لَگہِ اَتھ وٕنہِ کَمٕے ٹایم وٕچھتو یہِ گوٚو مُکمل رانہٕ چونٛچ تَیار تہٕ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون یہِ أزیُک ویٖڈیو پَسنٛد آمُت تہٕ کُل مِلا کے چھِ أسۍ کَران یِہوٚے کوٗشِش زِ قصب تہٕ کار یَتھ پٕلے لِسٹَس منٛز اَنوکھ تِم ویٖڈیو یِم سٲنۍ پَتہٕ وَتہٕ پٮ۪ٹھٕے کٔشیٖرِ ہِنٛدۍ کار ٲسۍ یِمَن مُتعلِق اَسہِ وۄنۍ صرف کِتابنٕے یوت منٛز پَرنَس میلان چھُ تِم وٕچھو أسۍ زٔمیٖنی سطحَس پٮ۪ٹھ یہِ کِتھ کٔنَتھ چھُ اوسمُت یہِ کار یِوان کَرنہٕ تہٕ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون أزیُک یہِ ویٖڈیو پَسنٛد آمُت أمِس سجاد صٲبَس باپَتھ ؤنۍزیو ضٔروٗر کَمٮ۪نٛٹسَن منٛز زِ یہِ نوٚو وۄستاد یُس زَن بَنَن وول چھُ وٕنکٮ۪س بَنان چھُ وارٕ وارٕ اللہ تعالیٰ تھٲینَکھ صحت یہِ یِمَن سۭتۍ کَتھ کٔرِتھ یا یِہٕنٛز کَتھ بوٗزِتھ کیُتھ باسیٚو تۄہہِ اَسہِ ؤنۍزیو ضٔروٗر تہٕ ییٚتھۍ طرزَس پٮ۪ٹھ چھُ سون بیٛاکھ اَکھ ویٖڈیو یَتھ منٛز اَسہِ یہِ ہومُت چھُ زِ کھرٛاو کِتھ کٔنۍ چھُ بَنان سُہ چھُو أکیٛاہ ییٚمہِ سایڈٕ سُہ ویٖڈیو اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ کِلِک کٔرِتھ تہٕ سُہ ویٖڈیو ہیٚکِو تُہۍ آرام سۭتۍ وٕچھِتھ تہٕ اگر سٲنۍ باقٕے ویٖڈیو یَژھان ٲسِو تُہۍ وٕچھُن تُہۍ ہیٚکِو مِسٹر کٲشُر یوٗٹیوٗب چَنَل سَبسکرایب کٔرِتھ تَتہِ ہٮ۪کَن تِم سٲری ویٖڈیو تۄہہِ آسٲنی سان لٔبِتھ یَتھ ویٖڈیوَس منٛز بَس یُتُے بِہِو اللہ تعالیٰ ہَس حوالہٕ